سراسر جناب غلط۔ بہٕ چھُس ونان، without any official enquiry, without any official inspection ہسا آیہِ أمۍ ژھُن ڈِفیم کٔرِتھ میون بزنس، میون دُکان۔ ابھی میری لاش میری گود میں ہے، یہ اسی پیٹ شاپ نے کیا۔ لوگ، یہِ لاگہِ ہا یہِ ییٚتی۔ أمۍ تُل پننہِ جرنلزم آسنُک غلط فٲیدٕ۔ باقین چینلن تہِ چھُس بہٕ ونان، یِمو وِدآوُٹ اینی کاز یہِ ژھُن پننٮ۪ن یِمن پٮ۪ٹھ کھٲلِتھ۔ یۄس مےٚ پرٛژھُن، تِمن سۭتۍ تہِ یی آفیشلی کاروٲیی کر تِمن سۭتۍ تہِ۔ بہٕ نہ حظ بیٚہمہٕ نہٕ اتھ پتھر کِہیٖنۍ، کیازِ کہِ وٕنیُک تام آیہِ واریاہن سۭتۍ، بِچارن سۭتۍ، تِم چھِنہٕ ہٮ۪کان آواز تُلِتھ کِہیٖنۍ۔ مگر بہٕ تُلہٕ پوٗرٕ پٲٹھۍ اتھ آواز، کیازِ کہِ مےٚ چھےٚ پتہ وٕنکیٚنٕچ گورمنٹ یُس چھِ، یہِ چھِ عام انسانس سۭتۍ تیُتُے یہِ تھاوان، یوٗتاہ یِم تھاوان چھِ آفیشل نفرن سۭتۍ۔ جائے پیٹ اینڈ کیئر کی شاپ، کیونکہ یہ پیٹس نہیں ہوتے ہیں، یہ فیملی ممبرز ہوتے ہیں، یہ ہمارے اپنی فیملی ہوتی ہے۔ یہِ چھُ مےٚ رٔچھمُت، یہِ چھُ مےٚ خوٗنہٕ سۭتۍ رٔچھمُت۔ مےٚ چھُنہٕ زندگی منٛز زانٛہہ نٮ۪بر ترٛوومُت، پانَس دوٗر ترٛوومُت۔ ابھی میری لاش میری گود میں ہے، یہ اسی پیٹ شاپ نے کیا ہے۔ یِم نِن سا لیگل ایکشن۔ اگر نہ سا یِم ونان چھِ، مےٚ سا کوٚر پانہٕ تہِ فایل، کوٚر مےٚ سوٗٹ، ڈِفیمیشن سوٗٹ کوٚر مےٚ کورٹس منٛز۔ وۄنۍ وٕچھو أسۍ کورٹس منٛز أمِس سۭتۍ وٕچھو کیٛاہ حساب کتاب روزِ۔ تُہۍ ؤنۍتو اَسہِ، یِم بیٛارِ چھِنہٕ حظ، یِم آسا تٔمۍ سٕے سۭتۍ؟ یِم آسہٕ ٹوٹل حظ سر تٔمۍ سٕے سۭتۍ آسہٕ یِم۔ ویٖڈیو تہِ چھُ مےٚ باضٲبطہٕ، یُس مےٚ ویٖڈیو ہاوو بہٕ تۄہہِ۔ ویٖڈیو تہِ چھُ مےٚ، یہِ چھےٚ گِنٛدان، اَصٕل پٲٹھۍ گِنٛدان، اَسان تِمن سۭتۍ چھِ یہِ ٹھیٖک پٲٹھۍ۔ ییٚتہِ یُتھُے تۄہہِ أمِس یہِ حوالہٕ کٔروٕ، تَمہِ وِزِ ٲس حظ یہِ ٹھیٖک؟ تَمہِ وِزِ ٲس یہِ واریاہ خۄش۔ أمۍ ووٚن اَکھتُے، دوٚپُن، ہے، شُکریہ، أمۍ پرزٕنٲوٕس بہٕ پوٗرٕ پٲٹھۍ۔ ییٚمہِ وِزِ اگر أمِس کینٛہہ آسہِ ہا، یہِ لاگہِ ہا نہٕ حظ ییٚتی مےٚ ییٚتٮ۪تھ۔ بِلکُل۔ یہِ کٮ۪ن چینلن تہِ چھُس بہٕ وَنان، یِمو وِدآوُٹ اینی کاز یہِ ژھُن پننٮ۪ن یِمن پٮ۪ٹھ کھٲلِتھ۔ ویرِفاے کرنہٕ بغٲر۔ تِمن تہِ اوس مےٚ پرٛژھُن، تِمن سۭتۍ تہِ یی آفیشلی کاروٲیی کر تِمن سۭتۍ تہِ۔ بہٕ نہ حظ بیٚہمہٕ نہٕ اتھ پتھر کِہیٖنۍ، کیازِ کہِ وٕنیُک تام آیہِ واریاہن سۭتۍ، بِچارن سۭتۍ، تِم چھِنہٕ ہٮ۪کان آواز تُلِتھ کِہیٖنۍ۔ مگر بہٕ تُلہٕ پوٗرٕ پٲٹھۍ اتھ آواز، کیازِ کہِ مےٚ چھےٚ پتہ وٕنکیٚنٕچ گورمنٹ یُس چھِ، یہِ چھِ عام انسانس سۭتۍ تیُتُے یہِ تھاوان، یوٗتاہ یِم تھاوان چھِ آفیشل نفرن سۭتۍ۔ بِلکُل۔ تہٕ کیٛاہ چھِ اتھ وَنان، ییٚتہِ یُتھ یہِ أمۍ نی، کٔژِ دۄہہِ پتہٕ نِیَن تہٕ پتہٕ کٔژِ دۄہہِ گوٚو أمِس یہِ؟ أمۍ حظ نی یہِ بٹوارِ دۄہ ییٚتہِ، آتھوارِ دۄہ شامن چھِ یہِ کران میسیج، "آپ کی دکان میں وائرس ہے۔" مےٚ نہ حظ چھُنہٕ یِوان سمجھی، یہِ کُس آیٹما، یہِ کُس اِکوِپمنٹا لٲگِتھ ٲس یہِ آمٕژ، ییٚمہِ سۭتۍ أمۍ وائرس وٕچھ سانٮ۪ن یِمن بیٛارٮ۪ن چھُ، سٲنِس دُکانس چھُ۔ یہِ ٲس ترٛاوٕنۍ أتی یِمن کورونا وائرس تہِ ما گژھِ ہا ڈِٹیکٹ تیٚلہِ مے بی أمِس، تَمہِ ییٚمہِ اِکوِپمنٹ سۭتۍ۔ یہِ آو نہٕ مےٚ سمجھ، یہِ چھُ کیٛاہ اِکوِپمنٹا یا تٔمِس ڈاکٹرس، ییٚمۍ گۄڈٕ، یُس ڈاکٹر صٲب گۄڈٕ ریبیٖز چھُ کران اِنجیکشن، تَمہِ پتہٕ چھُس وَنان أمِس چھُ وائرس، تٔمِس تہِ آو نہٕ تیٚلہِ اَتہِ۔ مےٚ ؤنۍتو، یُس تَتھ پٮ۪ٹھ وَنان چھِ سُہ کوٗر کہِ مےٚ ہسا چھُ أمِس ریبیٖزُک اِنجیکشن کرنومُت ہاسپِٹلَس منٛز، مگر أمۍ سُنٛد وَنُن چھُ کہِ سُہ اوس مےٚ باسان تَمہِ دۄہ بٮ۪مار۔ تُہۍ ؤنۍتو مےٚ۔ ؤنۍتو تُہۍ، اکھ کتھ چھُس بہٕ وَنان یِمن ویٹرنری ہاسپِٹل والٮ۪ن، اگر ہسا تُہۍ وٕچھان چھِو کیٹ یا چھِ بٮ۪مار یا چھِ سُستہٕ، گۄڈٕ چھُ أمِس ایگزامن کرُن، أمِس چھےٚ کیٛاہ دٔلیٖل۔ بِلکُل۔ أمِس چھےٚ کیٛاہ دٔلیٖل؟ کِنہٕ أسۍ وٕچھو چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔